ہے، کیٛاہ سا برادر، ٹھیٖک چھُکھا؟ آ، ٹھیٖک، ژٕ بوز نا بیٚیہِ۔ ہے، مےٚ توٚر راتھ یوٗٹیوٗب طرفہٕ گولڈن پٕلے بٹن، وۄزُل تہٕ نار بیگلا۔ ہے، وۄزُل تہٕ نار، گولڈن پٕلے بٹن، ہے، گولڈن کلر آسان۔ ہتا برادر، یہِ وَن تَم تُہُنٛد کیٛاہ شورا اوس کالہٕ؟ آ، تھاو وۄنۍ ژھٹراو وۄنۍ یارٕ۔ ہتا وَن تا وۄنۍ۔ آ، سۄ ٲس راتھ دَپان زنان، دَپان مےٚ وُچھ مےٚ خواب۔ اچھا۔ ژٕ دِ وَن مےٚ خواب منٛز سۄنہٕ سٕنٛز وٲج۔ ژےٚ کیٛاہ ووٚنتھس؟ اَدٕ مےٚ تہِ ووٚنمَس، دوٚپمَس، مےٚ تہِ وُچھِ یہِ خواب تٔمۍ سۄنہٕ سٕنٛز واجہِ ہٕنٛدۍ پونٛسہٕ دِوان، چونُے مول۔ ہے برادر، ژٕ کیٛازِ پریشان؟ ہو، تھاو وۄنۍ ژھٹراو وۄنۍ۔ ہتا وَن تا وۄنۍ۔ ہو یارٕ، کیٛاہ وَنان، ییٚتٮ۪ن ہیٚژایم زٔمیٖن پَرُس۔ یہِ زٔمیٖن ہا؟ اَدٕ کیٛاہ، تِمن دۄہن ووٚن نہٕ کٲنٛسی کیٛاہ، آز دَپان سٲری اَتھ چھُے تصرُف، ژےٚ ما پَے کینٛہہ؟ ہتا مےٚ نَے پانَس پَے کینٛہہ، مےٚ گٔے 10 ؤری پانہٕ موٗدمٕتۍ۔ ہتا پوٚز ہا ووٚنُن۔ ہو کیٛاہ برادر، ٹھیٖک چھُکھا؟ مےٚ بوٗز ژےٚ چھُے کالہٕ سکوٗل منٛز پوزار پیٚمٕتۍ کھُلہٕ۔ او، تھاو وۄنۍ، ژھٹراو وۄنۍ۔ ہتا وَن تا وۄنۍ، وۄنۍ کَتھ چھُکھ منٛدچھان؟ او یارٕ، منٛدچھان نا، بہٕ گوس آتھوارِ دۄہ، مےٚ کٔر کٹٲے، ژٔنٛدٕروارِ دۄہ گوس سکوٗل۔ تَتہِ آو پرنسپل، دوٚپُن، "اے بیٹا، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ أنٛدۍ أنٛدۍ تھوٚمُت ژھوٚٹ، پٮ۪ٹھ تھٲومٕژ پٔج۔" ژےٚ کیٛاہ ووٚنتھس؟ اَدٕ مےٚ تہِ ووٚنمَس، دوٚپمَس، "ہے سر، مےٚ چھُ تالہِ پٮ۪ٹھ مَس، مےٚ تھوٚو، تُہۍ تہِ تھٲیِو، تُہۍ ییٚلہِ نہٕ چھُوٕے، تُہۍ کیٛاہ تھٲیِو؟"